یہِ حظ چھِ گٔمٕژ کرٛسپی. اَسَلامُ علیکُم وَرحمتہ اللہ وَبَرکاتہوٗ. اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت تہٕ سلامت. اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظہٕ اَمانَس منٛز. ذایقہٕ حظ کَشمیٖری کِچنَس منٛز بَناوو أسۍ آز یاجہِ. یاجہِ چھِ کٔشیٖرِ ہِنٛز پرٛٲنۍ رٮ۪وایت. برٛونٛہہ کالہِ پٮ۪ٹھ چھِ کٔشیٖرِ منٛز یاجہِ ٲسمٕتۍ بَناوان, آز تہِ چھِ بَناوان, مگر آز چھِ بَناوان کَمٕے پَہَن. خاص کَر چھِ گامو منٛز یِوان بَناونہٕ یہِ ڈوٗنۍ موقعَس منٛز. نٔے ڈوٗنۍ چھِ آسان تَیار گٔمٕتۍ, پَتہٕ چھِ یِوان یاجہِ بَناونہٕ. تہٕ آز کَل چھِ ڈوٗنۍ میسر آسان بازرَس منٛز تہِ, آز کَل تہِ ہٮ۪کو بَنٲیِتھ. تہٕ مےٚ چھِ آز ییٚمِچ فرمٲیِش دِژمٕژ أکۍ ڈاکٹر صٲبَن یُس کٔشیٖرِ نٮ۪بَر چھُ, تٔمِس چھُ یاجَن پیوٚمُت ٹَکھ. تہٕ تِہِنٛزِ فرمٲیشہِ پٮ۪ٹھ بَناوو أسۍ آز یاجہِ. یاجہِ بَناونہٕ باپَتھ چھِ مےٚ نِمُت یہِ اَکھ پیٛالہٕ ڈوٗنۍ گوجہِ. یِم آسہٕ مےٚ آبَس منٛز ترٛایمَژٕ گۄڈٕ گَنٹَس دۄن گَنٹَن, تہٕ یِمَن تُل مےٚ پَتہٕ دٮ۪ل وٮ۪ل. یِم ڈوٗنۍ گوجہِ رَلاو بہٕ یَتھ ٲٹِس منٛز. بیٚیہِ چھِ مےٚ کھوٗپرٕ تہٕ جَلہٕ گوجہِ. جَلہٕ گوجَن تہِ چھِ دٮ۪ل تُلِتھ. جَلہٕ گوجہِ چھِ مےٚ تَیہِ منٛز گۄڈٕ, یہِ تہِ رَلاو بہٕ یَتھ سۭتۍ. بیٚیہِ چھِ یہِ زیٖرِ پھوٚل, یہِ چھُ مےٚ تھوٚمُت موٗرِتھ اَتھ سۭتۍ. مورنہٕ سۭتۍ چھِ تھوڑا اَتھ نیران مُشُک, یہِ ترٛاو بہٕ یَتھ اوٗرۍ. وۄنۍ رَلاو بہٕ ڈوٗنۍ گوجہِ, کھوٗپرٕ, جَلہٕ گوجہِ یا بادام گوجہِ تہِ ہٮ۪کو اَتھ ترٛٲیِتھ. یہِ چھِ پَنٕنۍ چویِس کُس کیوٗتاہ ہیٚکہِ فرٛوٗٹ ترٛٲوِتھ. برٛونٛہہ کالہِ چھِ ٲسۍمٕتۍ زیادٕ پَہَن ڈوٗنۍ گوجے ترٛاوان. یہِ رَلو مےٚ, وۄنۍ چھِ مےٚ سۄکوشُن آب تھوٚمُت یَتھ نارِ منٛز. ییٚمہِ آبہٕ سۭتۍ مَنٛڈٕ بہٕ یہِ اوٹ. بِسمِ اللہِ الرحمٰنِ الرحیٖم. گۄڈنٮ۪تھ ترٛاو بہٕ اَتھ یِژٕے آبہٕ. اوٹ چھُ مےٚ تِتھَے کٔنۍ مَنٛڈُن یِتھ کٔنۍ ژۄچو باپَتھ اوٹ مَنٛڈان چھِ. مےٚ چھُ نیُمُت یہِ کٲشرِ توٚملُک اوٹ. یَتھ چھُنہٕ ضروٗری آسان کیٚنٛہہ نوٗن ترٛاوُن, اَلبتہ یہِ رَس کھنٛڈ ترٛاو بہٕ یَتھ تھوڑا سا. ترٛوو مےٚ یَتھ, اگر نَتھ ترٛاوو تہِ اَتھ چھُ پَنُن ٹیسٹ آسان. کٲشرِ توٚملَس پَنُن اَکھ لُطُف, پَنُن اَکھ ٹیسٹ, پَنُن اَکھ لَذت. پٮ۪ٹھٕ ییٚلہِ پَتہٕ کٲشُر گٮ۪و ترٛاووس, اَتھ چھُ زیادَے مَزٕ گژھان. وۄنۍ مانٛڈٕ بہٕ یہِ اوٹ وارٕ یِتھ کٔنۍ ژۄچو باپَتھ مَنڈان چھِ. اوٹ گوٚو تَیار. بہٕ وَنہٕ تۄہہِ بیٚیہِ اَکہِ لَٹہِ, ٲٹِس ترٛوو مےٚ کھوٗپرٕ, تٔوِتھ جَلہٕ گوجہِ, ڈوٗنۍ گوجہِ. تِم آسہٕ مےٚ آبَس منٛز گۄڈٕ وَزوٕنۍ ترٛایمَژٕ, تہٕ پَتہٕ اوس مےٚ تِمَن دٮ۪ل تُلمُت. سُہ ڈوٗنۍ گوجہِ پیٛالہٕ ترٛوو مےٚ یَتھ, بیٚیہِ ترٛوو مےٚ یَتھ تَمہِ مٔزیٖد کَمٕے نُن رَژھِ نہٕ اَکھ لۄکٹہِ چَمچُک اوٚڑ چَمچہٕ. یَتھ رٔنٕے مےٚ لیٚدٕر کِہیٖنۍ, تِکیٛازِ یاجہِ گژھن تِتھ کٔنۍ تَیار گژھنہِ, یِمَن گژھِ پَتہٕ کَلَر یُن پَنُن. لیٚدٕر ترٛاوٕنۍ چھَنہٕ ضٔروٗری کیٚنٛہہ, وۄنۍ اگر کانٛہہ ترٛایہِ سُہ چھُ پَنُن پَنُن مِزاج. وۄنۍ تھاوَن بہٕ یہِ اوٹ ٹھان دِتھ ییٖتِس کالَس بہٕ اُکسٲرِس ہر سٲنٛدراو. بِسمِ اللہِ الرحمٰنِ الرحیٖم. ترٛٲمۍ تھاو یَتھ ٹھانٛڈ. بِسمِ اللہِ الرحمٰنِ الرحیٖم. بہٕ سٔنٛدراو ہر ہر تھاو بہٕ سٔنٛدرٲیِتھ یہِ حظ. وٕنہِ لاگنہٕ بہٕ لیج گَگَس کیٚنٛہہ, تِکیٛازِ ییٖتِس کالَس نہٕ بہٕ یاجہِ بَناو, مےٚ چھِ یاجو باپَتھ نار ضوٚرَتھ. یِم گژھن نار تاو سۭتۍ اِنہِ, یِم چھِنہٕ ریٚہہ پٮ۪ٹھ اَننہِ کِہیٖنۍ. مےٚ چھِ گۄڈنٮ۪تھ تھاوان سوٚت سوٚت اَتھ ہٕر, پَتہٕ چھِ مےٚ نارٕ تاوسٕے پٮ۪ٹھ یِم چھاو اَننہِ آرام سان. تانٮ۪تھ بَنہِ اَتھ نارٕ ہَن, تیٖتِس کالَس بَناو بہٕ وۄنۍ یاجہِ. وۄنۍ تَلہٕ بہٕ ٹھانٛڈ تھوٚد.
وۄنۍ تُلہٕ بہٕ یِم حظ ٲٹھ پیٖر اَکھ یِتھ کٔنۍ ژۄچہِ باپَتھ تُلان چھِ تہٕ اَتھ بَناو بہٕ یاجہِ. وۄنۍ کَرٕ بہٕ یِتھ کٔنۍ تھوڑا پرٛٮ۪س گولٲیی منٛز. یاجہِ بَناونہِ چھِنہٕ تیوٗتاہ مُشکِل کیٚنٛہہ، اَلبتہ تَلنہٕ گژھن یِم صحیح پٲٹھۍ، تَلنہٕ سۭتۍ یُس یِمَن ٹیسٹ چھُ یِوان سُے ٹیسٹ چھُ پَتہٕ اِنسانَس یاجٮ۪ن ہُنٛد مٲل پاوُن. یہِ چھِ یاجہِ، یِتھَے کٔنۍ بَناو بہٕ یِمَن سارنٕے یاجہِ. گۄڈنٮ۪تھ چھِ سیوٚدُے یہِ ژۄچہِ ہِنٛدۍ پٲٹھۍ پیرٕ بَناوُن، پَتہٕ چھُ ییٚمہِ اَنٛدٕ یَتھ تھوڑا اَتھَس پٮ۪ٹھ یِتھ کٔنۍ پرٛٮ۪س دیُن، یِتھ کٔنٮ۪تھ یورٕ چھِ یَتھ کَرٕنۍ گولٲیی منٛز شیپ دِنٕچ کوٗشِش. پَتہٕ چھِ یِتھ کٔنۍ تھوڑا تھوڑا پرٛٮ۪س کَرُن. بَناوٕنۍ چھِ یَتھ یہِ پیٛالہٕ شیپ. یاجہِ مۄکلاے مےٚ بَنٲیِتھ، مجمَس اوس مےٚ گۄڈٕ تِلہٕ کَتر موٚتھمُت، اَدٕ ٲس مےٚ یَتھ پٮ۪ٹھ یِم یاجہِ تھایمَژٕ، اَتھَن تہِ ٲسٕس بہٕ تِلہٕ کَتر مَتھان، تہٕ وۄنۍ تھاو بہٕ یہِ یاجہِ تہِ یَتھ پٮ۪ٹھ تہٕ وۄنۍ چھِ مےٚ یِم فرٛاے کَرنہِ. فرٛاے کِتھ کٔنۍ کَرٕ بہٕ سُہ ہاو بہٕ تۄہہِ. وۄنۍ لاگَن بہٕ لیج گَگَس، اوٚکسٲرِس چھِ نارٕ اوٚکسور بَنیومُت، مگر تھوڑا سا کھالہٕ بہٕ یَتھ تھوڑا ریٚہہ تِکیٛازِ مےٚ چھُ گٮ۪و کارُن. لیجہِ آیہِ، وۄنۍ ترٛاو بہٕ یہِ گٮ۪و پیٛالہٕ لیجہِ منٛز. گٮ۪و آو کارنہٕ، وۄنۍ ترٛاو بہٕ یِم یاجہِ اَتھ گٮ۪وَس منٛز، مگر مےٚ کِتھ کٔنۍ چھِ ترٛاونہِ؟ بِسمِ اللہِ الرحمٰنِ الرحیٖم. مےٚ چھِ لَرِ پھِرٕنۍ یہِ لیج، مےٚ چھِ اَتھ اَکہِ اَکہِ اَنٛد ترٛاونہِ. وٕچھِو تُہۍ، ترٛاو بہٕ یَتھ اَکہِ اَنٛد یہِ ترٛاو بہٕ ییٚمہِ اَنٛدٕ. بِسمِ اللہِ الرحمٰنِ الرحیٖم. یِتھَے کٔنۍ ترٛاو بہٕ یہِ تہِ یِتھ کٔنۍ دوٚپ بِسمِ اللہِ الرحمٰنِ الرحیٖم. یہِ چھَس بہٕ رٮ۪وٲیتی طٔریٖقہٕ یاجہِ بَناوان. مےٚ ترٛایہِ فِلحال یَتھ منٛز ژور یاجہِ، یِمَن دِمہٕ بہٕ پھِرَن پھِرَن، یِمَن تھاو بہٕ ٹھان دِتھ، وۄنۍ دِمہٕ بہٕ یِمَن پھِرَن پھِرَن وارٕ وارٕ یِتھ کٔنۍ یِتھ کٔنۍ. اوٚکسٲرِس چھِ مےٚ ہٕر تھٲمٕژ بِلکُل کَم، اَتھ چھُ واریاہ نار منٛز، تَمی نارٕ تاو سۭتی گژھن یِم یِنۍ، ہٕر چھِنہٕ اَتھ تیز کَرٕنۍ کیٚنٛہہ، تیٚلہِ دَزَن یِم. یِم گژھن أنٛدٕرۍ کِنۍ تہِ تَلنہٕ یِنۍ تہٕ نٮ۪بر. تقریٖباً آسَن گٔمٕتۍ 5-7 مِنَٹ، یِمَن چھَس بہٕ یِتھَے کٔنۍ پھِرَن دِوان. وۄنۍ تُلہٕ بہٕ یِمَن ٹھانٛڈ تھوٚد، بہٕ وٕچھِ یِمَن کیٛاہ حالت چھِ، دِمہٕ بہٕ یِمَن پھِرَن. تُہۍ وٕچھِو یہِ تہِ چھِ گٔمٕژ، وۄنۍ ترٛاوَن بہٕ یہِ بیٚکہِ اَنٛدٕ. یہِ تہِ چھِ گٔمٕژ تَیار اَکہِ اَنٛدٕ، تھوڑا فرٛاے گٔمٕژ، ترٛاوَن بہٕ یہِ بیٚکہِ اَنٛدٕ. یہِ بیٛاکھ تہِ چھِ گٔمٕژ فرٛاے اَکہِ اَنٛدٕ تھوڑا. یہِ گژھِ ہَنہِ ہَنہِ گژھن یِم فرٛاے گژھنہِ. یِمَن دیُت مےٚ سارنٕے پھیُر، مگر وۄنۍ تھاو بہٕ یِمَن بیٚیہِ ڈَکنہٕ دِتھ، دِمَکھ بیٚیہِ پھِرَن پھِرَن. پھِرَن پھِرَن چھِ مےٚ یِمَن لگاتار دِنۍ.
یاجہِ گٔے فرٛاے، تقریٖباً دیُت مےٚ یِمَن 5 مِنٹَن تاو نارَس پٮ۪ٹھ، پَتہٕ دِژمَکھ پھِرَن پھِرَن تہٕ اَنیم پوٗرٕ. تُہۍ وٕچھِو یاجہِ کِژھ چھِ گٔمٕژ. وۄنۍ تُلہٕ بہٕ یِم یَتھ بانَس منٛز. بِسمِ اللہِ الرحمٰنِ الرحیٖم. یِتھَے کٔنۍ چھِ مےٚ وۄنۍ باقٕے یاجہِ تہِ فرٛاے کَرنہِ. تُہۍ وٕچھِو یِم کۭژاہ کرِسپی چھِ گٔمژٕ. یِم مےٚ باقٕے چھِ فرٛاے کَرنہِ تِم کَرَکھ بہٕ اَمہِ کھۄتہٕ ڈیٖپ فرٛاے، تِکیٛازِ کینٛہہ چھِ فیملی منٛز تِتھَے کٔنۍ پَسنٛد کَران. تِہِنٛدِ باپَتھ تہِ تِہُنٛد دِل تہِ رَزناو بہٕ. یاجہِ چھِ تَیار، وۄنۍ چٮ۪مو أسۍ نُن چاے، بیٚیہِ کھٮ۪مو أسۍ یاجہِ. تۄہہِ اگر سٲنۍ أزِچ ویٖڈیو تعریٖف ہٕنٛز، چَنَل کٔرۍزیو لایِک تہٕ شِیَر. یِم سانہِ چَنلہِ پٮ۪ٹھ نٔے آسَن تِم کٔرۍزیو چَنَل سَبسکرٛایب. نٔیِس ویٖڈیووَس منٛز یِمو تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہٮ۪تھ. تُہۍ روٗزِو فرمٲیشہِ دِوان، توٚتام تُہۍ تہِ ٲسۍ اللہ تعالیٰ ہَس حوالہٕ. اللہ حافِظ.